يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. پانس بنم سعادت، نتہٕ چھا بکار نبیس۔ پانس بنم سعادت، نتہٕ چھا بکار نبیس۔ کُنہِ پٲٹھۍ جان و دِل گوٚژھ سپدُن نثار نبیس۔ کُنہِ پٲٹھۍ جان و دِل گوٚژھ سپدُن نثار نبیس۔ صدیق، عمر تہٕ عثمان، حیدر عظیم انسان۔ صدیق، عمر تہٕ عثمان، حیدر عظیم انسان۔ گتھ یِم کران چھِ ژۄشوَے پروانہٕ دار نبیس۔ گتھ یِم کران چھِ ژۄشوَے پروانہٕ دار نبیس۔ پانس بنم سعادت، نتہٕ چھا بکار نبیس۔ صلی اللہ علیہ وسلم۔ حمد و ثنا، شکر و صفاس اللہ بزرگ و برتر سٕنٛدِس ذاتِ مبارکس حق۔ بیش بہا درود و عظمت، درود و برکات کائنات کِس رہبر اعظم، رہبر کامل، سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛدُے کرم، فضل، احسان، ییٚمۍ اللہ سبحانہ و تعالیٰ ہن بیٚیہِ اَکہِ پھِرِ مُسلمانن پننِس گرس اندر جمع گژھنُک کوٚر توفیق عطا۔ اللہ تعالیٰ سٕنٛدے کرمہٕ سۭتۍ، رۄب سٕنٛدے فضلہٕ سۭتۍ یتھ خطبس اندر بوزو أسۍ ماہِ رمضان المبارکس متعلق۔ یُس یہِ ماہِ رمضان المبارک چھُ، اتھ ماہِ رمضان المبارکس اندر چھُ اللہ سبحانہ و تعالیٰ پننٮ۪ن بندن مغفرتہٕ سۭتۍ نوازان، اور اتھ ماہِ رمضان المبارکس اندر چھُ اللہ بزرگ و برتر أکِس انسان سُنٛد توبہٕ قبول کران، خصوصی طور پر۔ اور اتھ ماہِ رمضانس اندر چھُ اللہ بزرگ و برتر دعا کران قبول۔ یہِ عظیم الشان رٮ۪تھ، یہِ چھُ اللہ بزرگ و برتر سٕنٛدِ طرفہٕ اکھ بٔڑ نعمت، یِم سٲنۍ سلف صالحین ٲسۍ رحمہم اللہ علیہم اجمعین، یِمن متعلق چھُ آمُت، یِم ٲسۍ برابر 6 رٮ۪تن آسان دعا کران رۄبِ کائناتس۔ عرشہِ والہِ، ماہِ رمضان المبارکُک رٮ۪تھ کٔرۍ زِ اسہِ سارنٕے نصیٖبس اندر۔ یِم ٲسۍ سٲنۍ سلف دعا کران رۄبِ کائناتس۔ 6 رٮ۪تن ٲسۍ یِم دعا کران اور ماہِ رمضان المبارک پننہِ زندگی اندر لبنہٕ پتہٕ، ماہِ رمضان المبارک گژھنہٕ پتہٕ، امہِ پتہٕ ٲسۍ یِم اللہ سبحانہ و تعالیٰ ہس دعا کران۔ عرشہِ والہِ، یۄس اسہِ اتھ ماہِ رمضانس اندر عبادت کٔر، سۄ سٲرٕے عبادت کٔرۍ زِ پننہِ دربارٕ قبول۔ اور یہِ چھُ اکھ غنیمت مسلمانس زانُن زِ امہِ ماہِ رمضان المبارکٕکۍ یِم برکات چھِ، یِمو نِش بھرپوٗر فٲیدٕ تُلنٕچ کوٗشِش کرٕنۍ۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ اتھ ماہِ رمضان المبارکس اندر دعا ٲسۍزیو زیادٕ کران، پنُن پان فرما بردار وفادار پیش کران اتھ ماہِ رمضان المبارکس اندر، اور دعا ٲسۍزیو اتھ ماہِ رمضان المبارکس اندر زیادٕ کران۔ اکھ کتاب چھِ، تتھ کتابہِ چھُ ناو موسوعۃ القصص۔ اتھ کتابہِ اندر چھُ لیکھِتھ، یہِ چھُ واقعہ گژھان ریاضس اندر۔ اتھ اندر چھُ لیکھِتھ، اکھ غریب گرٕ اوس، اکھ غریب گرٕ اوس۔ اتھ گرس اندر ٲسۍ اکھ زٕ شُرۍ روزان اور بیٚیہِ ٲسۍ زٕ بٲژ روزان اتھ گرس اندر۔ یِمن نہ مکان، نہ دُکان، نہ گرٕ، پریشٲنی ہٕنٛز زندگی بسر کران۔ اور أتھۍ ماہِ رمضان المبارکس اندر ییٚلہِ افطارُک وقت اوس واتان، یہِ موج ٲس یِمن پننٮ۪ن دۄن بچن آلو کران۔ امہِ پتہٕ ٲسٕکھ ونان، گوٚبرو، افطارُک وقت چھُ، بہٕ آسہٕ دعا کران، تُہۍ ٲسۍزیو آمیٖن کران۔ بہٕ آسہٕ دعا منٛگان، تُہۍ ٲسۍزیو آمیٖن کران۔ دپان، یہِ موج ٲس دعا کران، یِم لۄکٕٹۍ بچہٕ ٲسۍ معصوم زبٲنۍ دعا کران۔ امہِ پتہٕ ٲسۍ معصوم زبٲنۍ آمیٖن کران۔ یہِ موج ٲس یِمن ماہِ رمضان المبارکس اندر دعا کران رۄبِ کائناتس، عرشہِ والہِ، مےٚ کٔرۍ زِ عالی شان محلہٕ عطا۔ اور عالی شان محلہٕ عطا کرنہٕ پتہٕ اتھ محلس گژھِ برونٛٹھ کِنۍ اکھ نہر آسٕنۍ جٲری۔ اور یُس أمِس خاندار اوس، یہِ چھُ اسُن تراوان، یہِ چھُ أمِس ونان پننہِ زوجہ، دپان چھِس، بدل کینٛہہ دعا کر رۄبِ کائناتس۔ کیٛاہ چھِ أسۍ مکان منٛگان؟ کیٛاہ چھِ أسۍ نہرٕ منٛگان؟ اسہِ چھُ نہ دُکان، نہ مکان، نہ چھُ اسہِ بیٚیہِ کانٛہہ چیٖزٕے، نہ چھُ اسہِ کھٮ۪ن چٮ۪نکُے سامان۔ مگر یہِ خاتوٗن، یہِ زوجہ چھِ آسان اللہ تعالیٰ صرف یِہوٚے دعا کران، عرشہِ والہِ، ماہِ رمضان المبارکُک رٮ۪تھ چھُ، بہٕ چھُس زوجہ، بہٕ بندی چھسے چٲنِس دربارس اندر یہِ دعا کران، مےٚ کٔرۍ زِ عالی شان مکان عطا، اور مکانس نیٚبرۍ کِنۍ تھٲیزِ مےٚ عالی شان نہر جٲری۔ کیٛاہ دے، أمۍ اوس پوٚرمُت قرآنِ مجیٖد۔ قرآنِ مجیٖدس اندر چھُ اللہ تعالیٰ فرماوان سورۃ الغافرٕکۍ حوالہٕ، یتھ بیٛاکھ ناو سورۃ المؤمنین چھُ۔ اتھ سورس اندر چھُ اللہ تعالیٰ فرماوان، وَقَالَ رَبُّكُمُ ادْعُونِي أَسْتَجِبْ لَكُمْ۔ اللہ تعالیٰ چھُ فرماوان، تُہۍ منٛگِو مےٚ، تُہُنٛد دعا کرِ قبول پروردگار۔ تُہۍ منٛگِو مےٚ، تُہُنٛد دعا چھُ قبول کران پروردگار۔ اور یۄس یہِ زوجہ ٲس، یہِ اوس اللہ تعالیٰ ہس یِہوٚے دعا منٛگان، یِہوٚے دعا کران۔ رۄب چھُ فرمان، تُہۍ مٔنٛگِو مےٚ، قرآنِ مجیدس اندر، تُہۍ مٔنٛگِو مےٚ، دِنہٕ وول چھُ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ مگر ییٚلہِ دعا چھِ کران افطار کِس موقعس پٮ۪ٹھ، أمۍ سُنٛد یُس یہِ خاندار اوس، أمۍ سُنٛد یُس یہِ سرتاج اوس، یہِ چھُ گژھان نماز پرنہٕ خٲطرٕ۔ امہِ پتہٕ ییٚلہِ مسجد شریفس اندر نماز پرنہٕ خٲطرٕ چھُ گژھان، دِگر نماز پرنہٕ خٲطرٕ چھُ یہِ گژھان، اتہِ چھُ أمِس نماز اختتام کرنہٕ پتہٕ أمِس چھُ اکھ شخص سمکھان، اکھ امیر نفر سمکھان، اکھ خواجہ اکھ سمکھان۔ یہِ چھُ أمِس ونان، مےٚ اوس وعدٕ کوٚرمُت پروردگارس سۭتۍ، یُس مےٚ دِگر نماز پٔرِتھ گۄڈٕنیُک شخص میلہِ، تٔمِس چھُس بہٕ پنُن محلہٕ دِنہٕ خٲطرٕ تیار۔ اور ژٕ چھُکھ گۄڈٕنیُک شخص ییٚمۍ مےٚ سۭتۍ کوٚر ملاقات، اور بہٕ چھُسے ژےٚ پنُن نٮ۪صٕف محلہٕ دِنہٕ خٲطرٕ تیار۔ اور نٮ۪صٕف محلس اندر چھُ مےٚ اکھ بُڈٕ مول، یوٚتتھ تام سُہ زِندٕ چھُ، توٚتتھ تام چھُ أمِس نٮ۪صٕف محل۔ اور ییٚلہِ یہِ میون مول انتقال کرِ ییٚمہِ دُنیا اندر، بہٕ چھُسے ژےٚ سورُے محلہٕ دِنہٕ خٲطرٕ تیار۔ اور ییٚلہِ یہِ واپس چھُ نیران، پنُن گرٕ چھُ واتان، پننہِ زوجہ چھُ ونان، دعا چھُ قبوٗل کوٚرمُت رۄبِ کائناتن۔ اسہِ دیُت محلہٕ ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل مجدہ۔ مگر یقیٖن گوٚو پستہٕ ہُرے۔ یہِ خاندار چھُ ونان أمِس پننہِ زوجہس، اکھ دعا کوٚر قبوٗل پروردگارن، اکھ دعا مون پروردگارن، مگر ژٕ اوسُکھ دعا کران، سٲنِس محلس نیٚبرۍ کِنۍ گژھِ آسٕنۍ اکھ نہر جٲری۔ سٲنِس محلس نیٚبرۍ کِنۍ چھنہٕ اکھ نہر جٲری۔ ییٚلہِ مغرب نماز پرنہٕ خٲطرٕ چھُ گژھان مسجد شریفس اندر، اتہِ ییٚلہِ نماز اختتام چھِ گژھان، یہِ شخص چھُ یِوان مولوی صٲبس نِش، امام صٲبس نِش، نہ حظ، بہٕ حظ چھُس دعا کران رۄبِ کائناتس، میٲنۍ زوجہ چھُ دعا کران پروردگارس، اکھ دعا حظ گوٚو قبوٗل، مگر بیٛاکھ دعا چھُ قبوٗل گژھنَے۔ یُس یہِ مولوی صٲب اوس، یُس یہِ عالم اوس، یہِ چھُس ونان، سُہ دعا تہِ چھُے ژےٚ قبوٗل کوٚرمُت پروردگارن، سُہ دعا تہِ چھُے ژےٚ قبوٗل کوٚرمُت رۄبِ کائناتن۔ یہِ چھُس یورٕ ونان، یہِ شخص کِتھ پٲٹھۍ چھُ میون دعا قبوٗل کوٚرمُت رۄبِ کائناتن؟ فرموس، اتھ محلس برونٛٹھ کنہِ چھِ اکھ مسجد بنٲومٕژ أمۍ امیر شخصن، اکھ عالی شان مسجد بنٲومٕژ أمۍ امیر شخصن اتھ پننِس محلس نیبرٕ کنہِ۔ کیازِ بیان فرمو محمد رسول اللہ، فرمووُکھ، یُس انسان دۄہس اندر پانٛژِ لٹہِ آسہِ وضو کران، أمۍ سٕنٛدِس جسمس اندر اگر خبر کۭتیاہ گۄناہ تہِ آسن، تِم چھِ أمِس سٲری گۄناہ مٹاوان پروردگار، سٲری دعا چھِس مٹاوان پروردگار۔ اور یہِ دعا تہِ چھِ یِمن قبوٗل کران ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل مجدہ۔ اکھ مسلمان، أمِس چھُ معلوٗم ماہِ رمضان چھُ یِنہٕ وول۔ اتھ ماہِ رمضان مبارکس اندر زیادٕ عبادت کرٕنۍ، زیادٕ دعا منگٕنۍ، زیادٕ سجود کرٕنۍ پیش اللہ بزرگ و برتر سٕنٛدِس دربارس اندر۔ کیٛاہ پتہ، ییٚلہِ مسلمان چھُ نظر تراوان، یِم پٔتمہِ ؤری زِندٕ ٲسۍ اسہِ سۭتۍ، سٲنۍ دوس، سٲنۍ رشتہٕ دار، سٲنۍ ہمساے، اور ییٚلہِ انسان چھُ سنُن لاگان، تِم چھِ وٕنکٮ۪ن دُنیا اندر درٛٲمٕتۍ۔ کیٛاہ پتہ، یہِ زن اوس ٲخری ماہِ رمضان سانہِ زندگی ہُنٛد۔ یہِ چھُ زانان ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل مجدہ۔ کیٛاہ پتہ، نوٚو ماہِ رمضان المبارک دِیا وٕچھنہٕ پروردگار؟ کیٛاہ پتہ، نوٚو ماہِ رمضان المبارک درنہٕ دِیا پروردگار؟ مسلمانو، غنیمت چھُ زانُن، ماہِ رمضان المبارک آو۔ اتھ ماہِ رمضان المبارکس اندر اگر زندگی اندر خبر کۭتیاہ تہِ گۄناہ آسن گٔمٕتۍ، أتھۍ ماہِ رمضان المبارکس اندر چھُ توبہٕ کرُن در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ کیازِ ییٚلہِ ماہِ رمضان المبارک اوس یِوان، بشارت اوس دِوان پننٮ۪ن یارن محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان سُہ، میانیو یارو، آتاکم رمضان، آو ماہِ رمضان المبارک، آو برکت وول رٮ۪تھ، آو خٲرٕ وول رٮ۪تھ۔ امہِ پتہٕ ٲسِکھ فرماوان، امہِ ماہِ رمضان چھُ روزٕ چھِ تۄہہِ پٮ۪ٹھ فرض کٔرمٕژ پروردگار۔ امہِ ماہِ رمضان المبارکٕچ روزٕ چھِ فرض کٔرمٕژ پروردگارن۔ اور اتھ ماہِ رمضان المبارکس اندر چھُ جنتٕکۍ دروازٕ مٕژراوان پروردگار۔ پروردگارا، سانہِ خٲطرٕ تہِ کھُلہِ جنتٕکۍ دروازٕ۔ پروردگارا، سانٮ۪ن والدینن ہٕنٛدِ خٲطرٕ کھُلہِ جنتٕکۍ دروازٕ۔ آمین یا رب العالمین۔ فرمووُکھ، ماہِ رمضان المبارکس اندر چھُ جنتٕکۍ سٲری دروازٕ مٕژراوان پروردگار اور جہنمٕکۍ دروازٕ چھُ بند کران پروردگار۔ جہنمٕکۍ سٲری دروازٕ چھُ بند کران پروردگار۔ امہِ پتہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، سرکش شیاطین چھِ یِوان بند کرنہٕ، سرکش شیاطین چھِ یِوان جکڑ کے تھاونہٕ، تِکیازِ یِتھ پٲٹھۍ شیطان چھُ باقین رٮ۪تن اندر أکِس اللہ تعالیٰ سٕنٛدِس بندس گمراہ کرنٕچ کوٗشش کران، اللہ تعالیٰ سٕنٛدِ دیٖن نِش دوٗر کرنٕچ کوٗشش کران، اتھ ماہِ رمضان المبارکس اندر چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اکھ فضل آسان، کرم آسان، احسان آسان۔ اللہ تعالیٰ چھُ یِمن سرکش شیاطینن بند کران، جکڑ کے تھاوان۔ اور بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یُس یہِ ماہِ رمضان المبارکُک رٮ۪تھ چھُ آسان، بے شمار گردنن چھُ آزاد کران از نارِ جہنم پروردگار۔ کیازِ رسول اکرم صلی اللہ علیہ وسلم فرمو، ان للہ تعالیٰ عند کل فطرۃ، فرمووُکھ، پرٛٮ۪تھ افطار کِس وقتس پٮ۪ٹھ، بے شک اللہ بزرگ برتر چھُ، ییٚلہِ افطارُک وقت چھُ واتان، ییٚلہِ افطار کرنُک موقعہٕ چھُ واتان، فرمووُکھ، اللہ بزرگ برتر چھُ واریاہن لوٗکن امہِ نارِ جہنم نِش دِوان آزٲدی۔ أتھۍ افطار کِس موقعس پٮ۪ٹھ، یہِ چھُنہٕ صرف افطار کِس موقعسٕے یوت پٮ۪ٹھ، بلکہِ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، وذلک فی کل لیلۃ، پرٛٮ۪تھ رٲژ اندر، پرٛٮ۪تھ رٲژ اندر چھُ اللہ بزرگ برتر واریاہن انسانن، واریاہن لوٗکن، پننٮ۪ن بندن نارِ جہنم نِش کران آزاد، نارِ جہنم نِش دِوان نجات پروردگار۔ پرٛٮ۪تھ رٲژ اندر اللہ بزرگ برتر۔ رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، صرف چھُنہٕ راتسٕے یوت، بلکہِ پرٛٮ۪تھ دۄہس اندر اور پرٛٮ۪تھ رٲژ اندر چھُ اللہ بزرگ برتر واریاہن لوٗکن نارِ جہنم نِش کران آزاد، واریاہن لوٗکن نارِ جہنم نِش کران آزاد۔ کیازِ رۄب چھُ فرمان، کامیاب سُے انسان یُس انسان نارِ جہنم نِش بچو، امہِ پتہٕ کوٚرُن پنُن پان جنتس اندر پیش۔ رۄب فرمان، یِہوٚے چھُ انسان کامیاب و کامران۔ فرمووُکھ، پرٛٮ۪تھ رٲژ اندر، پرٛٮ۪تھ دۄہس اندر چھُ اللہ بزرگ برتر ییٚمِس مہربان گژھِ، تٔمِس چھُ نارِ جہنم نِش آزاد کران ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ اور رسول اکرم صلی اللہ علیہ وسلم فرمو، یِم خصوصی اعمال چھِ ماہِ رمضانس اندر، سُہ گوٚو اکھ انسان آسہِ پنُن پان کران روزدار پیش، ماہِ رمضان المبارکٕچ روزٕ آسہِ کران پیش۔ اللہ تعالیٰ چھُ فرماوان، یا ایھا الذین آمنوا، رۄب فرماوان، ایمان انن والیو، تۄہہِ پٮ۪ٹھ آیہِ ماہِ رمضان المبارکٕچ روزٕ فرض کرنہٕ، یِتھ پٲٹھۍ تۄہہِ برونٛٹھمٮ۪ن، یِم برونٛٹھِم خلق ٲسۍ، تِمن پٮ۪ٹھ تہِ آسہٕ آمژٕ یِمے ماہِ رمضان چہِ روزٕ فرض کرنہٕ۔ اور تُہۍ تہِ ٲسۍزیو ماہِ رمضان چہِ روزٕ داران، تۄہہِ پٮ۪ٹھ تہِ چھِ ماہِ رمضان چہِ روزٕ فرض آمٕژ کرنہٕ۔ کمہِ موٗجوٗب؟ لعلکم تتقون۔ رۄب فرماوان، بس امہِ موٗجوٗب تُہۍ کٔرِو تقوٕچ وتھ اختیار، تُہۍ کٔرِو پرہیزگٲری ہٕنٛز وتھ اختیار۔ کیازِ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اسلام چھُ پانٛژن چیٖزن پٮ۪ٹھ دارمدار تھٲیِتھ۔ اسلامس چھِ پانٛژھ ارکان، تِمن اندر چھُ اکھ یہِ تہِ آسان، ماہِ رمضان المبارکٕچ روزٕ تھاوٕنۍ زندگی اندر۔ یہِ چھُ اکھ اسلامس اندر اکھ رُکُن اکھ۔ کیازِ ماہِ رمضان المبارکس اندر چھُ اللہ بزرگ برتر سٕنٛدِ طرفہٕ اکھ بشارت آسان۔ بشارت چھُ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یِم تہِ اکھ انسان چھُ عبادت کران زندگی اندر، امیُک اثر، امیُک ثواب چھُ کُنہِ ساتہٕ یِوان 700 تام بڑاونہٕ۔ مگر یِم ماہِ رمضان المبارکٕچ روزٕ چھِ آسان، یِم چھِ اللہ تعالیٰ ہس تہٕ أکِس بندس درمیان آسان۔ ماہِ رمضان المبارکٕچ یِم روزٕ چھِ آسان، امیُک اجر چھُ پانے دِنہٕ وول پروردگار۔ نماز یا یِم باقی عبادات چھِ، تِم چھِ ظٲہری عبادت آسان، اور تِم چھِ اکھ انسان چھُ عمل کران، امہِ پتہٕ چھِ یِم فرشتہٕ أمۍ سٕنٛدِس نامہ اعمالس اندر یِم نیکی درج کران۔ مگر ماہِ رمضان المبارکس اندر ییٚلہِ اکھ انسان روزدار چھُ کران پیش، انسانس چھُ آسان دلس اندر یہِ تعلق، انسانن چھُ آسان نیتس پٮ۪ٹھ یہِ تعلق تھوٚمُت، اور امیُک اجر چھُ پانے دِنہٕ وول پروردگار۔ ماہِ رمضان المبارکُک اجر چھُ پانے دِنہٕ وول پروردگار۔ کیازِ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی فرماوان حضرت ابو امامہ رضی اللہ تعالیٰ عنہ فرماوان، بہٕ آوُس در خدمت محمد رسول اللہ، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنِو حظ سُہ عمل، یس عمل کرنہٕ پتہٕ بہٕ جنتس اندر گژھٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ؤنِو حض سۄ کٲم یا رسول اللہ صلی اللہ علیہ وسلم، یس کٲم کرنس پٮ۪ٹھ مےٚ جنت دی پروردگار۔ رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، علیک بالصیام، تہٕ روز ماہِ رمضان المبارکس اندر روزدار۔ کیازِ امہِ کھۄتہٕ بٔڑ عمل چھیی نہٕ کانٛہہ، ییٚلہِ انسان چھُ ماہِ رمضان المبارکس اندر پنُن پان کران روزدار پیش۔ فرموس، اگر ژےٚ جنت چھُے ضروٗرت، اگر ژٕ یژھان چھُکھ مےٚ گوٚژھ جنت دیُن پروردگار، تیٚلہِ کوٚر أمِس بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموہس، تیٚلہِ ٲسۍ زِ ماہِ رمضان المبارکس اندر پنُن پان کران روزدار پیش۔ یِہے تعلیٖم دِژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلم چھُ فرماوان، جنتس چھِ ٲٹھ دروازٕ بنٲومٕتۍ رۄبِ کائناتن۔ یِمن اندر چھُ اکھ دروازٕ، تتھ چھِ أسۍ ونان باب الریان، یعنی امہِ دروازٕ گژھن تِمے یوت شخص دٲخل، یِم ماہِ رمضان المبارکس اندر ٲسۍ پنُن پان کران روزدار پیش۔ رسول اکرم صلی اللہ علیہ وسلم فرموو، ییٚلہِ قیامتُک دۄہ واتہِ، اللہ تعالیٰ کرِ حکم تِمن انسانن، کتہِ چھِ روزدار، کتہِ چھِ تِم انسان یِم زندگی اندر ٲسۍ پنُن پان روزدارن اندر کران پیش؟ اکھ جماعت گژھِ کھڑا، دپہِ، أسۍ حض چھِ پروردگار، أسۍ ٲسۍ ماہِ رمضان المبارکس اندر پنُن پان کران روزدار پیش۔ رۄب کرِ یِمن حکم، گٔژھِو ییٚمہِ دروازٕ جنتس اندر دٲخل۔ اور ییٚلہِ یِم سٲری لوٗکھ گژھن امہِ دروازٕ جنتس دٲخل، امہِ پتہٕ یی حکم کرنہٕ، یہِ دروازٕ کٔرِہُن بند، امہِ دروازٕ ہیٚکہِ نہٕ بیٛاکھ کانٛہہ شخص دٲخل گٔژھِتھ۔ امہِ دروازٕ گژھن بس تِمے یوت شخص دٲخل، یِم پنُن پان ٲسۍ ماہِ رمضان المبارکس اندر روزدار کران پیش، فرمانبردار کران پیش۔ اتہِ اوس ابا بکر صدیق تہِ رضی اللہ تعالیٰ عنہ۔ یہِ رسول اکرم صلی اللہ علیہ وسلم مختلف کٔرۍ بیان۔ فرمووُکھ، نماز پرن وول گژھِ ییٚمہِ دروازٕ جنتس دٲخل، صدقہٕ پیش کرن وول گژھِ ییٚمہِ دروازٕ جنتس دٲخل، اور ماہِ رمضان المبارکٕچ روزٕ دَرن وول گژھِ ییٚمہِ دروازٕ جنتس دٲخل۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، أمِس گوٚو یورٕ سوال، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض کانٛہہ انسان آسہِ سُہ، ییٚمِس ٲٹھوٕنی دروازو آلو کرِ پروردگار، ییٚمِس ٲٹھوٕنی دروازو آلو کرِ پروردگار؟ رسول اکرم صلی اللہ علیہ وسلم فرموس، نعم، اے میانہِ یارٕ، مےٚ چھُ اُمید ژےٚ کری ٲٹھوٕنی دروازو آلو پروردگار، ژےٚ کری ٲٹھوٕنی دروازو آلو ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ اور ماہِ رمضان المبارکٕچ روزٕ تھاون وول، یِم روزٕ کرن أکِس انسانس سفٲرِش قیامتس اندر۔ قرآن مجید کرِ سفٲرِش أکِس انسانس قیامتس اندر۔ کیازِ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ قیامتُک دۄہ واتہِ، یِم روزٕ در آسن، یِمو روزٕ آسن تھامژٕ پننہِ زندگی اندر، یِم کرن سفٲرِش، یِم ونن اللہ بزرگ برترس، عرش والہِ، یہِ چھُ سُہ انسان یُس ماہِ رمضان المبارکس اندر اوس پنُن پان روزدر کران پیش۔ وۄنۍ چھِ أسۍ ونان، أمِس انسانس کر جنت الفردوسس اندر جاے۔ اور قرآن مجید گژھِ کھڑا، قرآن مجید ونہِ یورٕ پروردگارس، یہِ چھُ صحیح مسلمس اندر حدیث مبارک۔ قرآن مجید ونہِ یورٕ پروردگارس، عرش والہِ، سٲری ٲسۍ آرامس اندر آسان، مگر یہِ گوٚو سُہ شخص یُس پنُن پان اوس تمہِ ساتہٕ تہِ قرآن مجیدس پرنس کُن آسان، قرآن مجید ہیٚچھنس کُن آسان، قرآن مجید سمجھنس کُن آسان، اور اللہ بزرگ برتر کرِ یِمن دۄشوٕنی ہٕنٛز سفٲرِش قبول اور أمِس انسانس دِ جنتس اندر جاے۔ اور ماہِ رمضان المبارکس اندر دۄنوَے چیٖز یِم کرن، ماہِ رمضان المبارکٕچ روزٕ تہِ اور قرآن مجید تہِ، یِم دۄشوَے کرن أکِس انسانس سفٲرِش قیامتس اندر، اور یِہٕنٛز سفٲرِش یی قبول کرنہٕ اور أمِس انسانس یی خوشخبری دِنہٕ، نیر کر، پنُن پان کر ژٕ جنتس اندر پیش، کیازِ ژٕ اوسُکھ ماہِ رمضان المبارکس اندر پنُن پان روزدر کران پیش، اور ژٕ اوسُکھ قرآن مجید پرن وول، سمجھن وول، ہیٚچھناون وول تہٕ ہیٚچھن وول۔ أمِس چھِ یہِ بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ماہِ رمضان المبارکٕچ یِم روزٕ آسن أکِس انسان سٕنٛدِ خٲطرٕ، یِم بنن أمِس باعث اکھ، یِم واتناون أمِس أکِس انسانس جنتس تام، یِم ماہِ رمضان چہِ روزٕ۔ بیان فرمو محمد رسول اللہ، شخص اکھ آو، عرض لوٚگ کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنِو حض سۄ عمل، مےٚ ؤنِو حض سۄ کٲم، یۄس بہٕ کٲم کرٕ زندگی اندر، مےٚ دی جنت پروردگار۔ بیان فرموس محمد رسول اللہ صلی اللہ علیہ وسلم، فرموس گۄڈنیُک چیٖز، اگر ژٕ جنت ژھانڈنہِ چھُکھ آمُت، اگر ژٕ یژھان چھُکھ مےٚ گوٚو جنت دیُن پروردگار۔ گۄڈنِچ کلام مبارک کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، اللہ تعالیٰ سٕنٛز کر عبادت، یُتھ نہٕ اللہ بزرگ برترس ورٲے بیٚیہِ کٲنٛسہِ ہٕنٛز کرکھ عبادت، یُتھ نہٕ اللہ بزرگ برترس بیٚیہِ کانٛہہ کرِ ہن شریٖک۔ گۄڈنیُک کلام مبارک کوٚر یہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور دوٚیِم کوٚرہس بیان، فرموس، فرض نماز کٔرۍ زِ ادا، فرض نمازن کٔرۍ زِ رٲچھ۔ اور امہِ پتہٕ کوٚرہس بیان، فرموس، فرض زکوٰۃ کٔرۍ زِ ادا۔ اور ژوٗرِم کوٚرُس بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرموس، فرض یِم روزٕ چھِ، یِم کٔرۍ زِ ادا۔ معنی گوٚو، ماہِ رمضان المبارکٕچ روزٕ کٔرۍ زِ ادا۔ یہِ شخص چھُ یورٕ ونان، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ مےٚ ووٚنوٕ برابر کر یہِ زندگی اندر، بہٕ حض کر برابر یِم کامہِ زندگی اندر۔ امہِ پتہٕ درٛاو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم صلی اللہ علیہ وسلمو فرمو پننٮ۪ن یارن کُن، اے میانیو یارو، اگر تۄہہِ اندر کٲنٛسہِ شوق چھُ دُنیاہس اندر، بہٕ وٕچھان دُنیاہس اندرٕے کانٛہہ جنتی انسان، تیٚلہِ ترٛٲیِو ییٚمِس انسانس کُن نظر۔ أمِس دِژ امے ساتہٕ بشارت جنتٕچ محمد رسول اللہ صلی اللہ علیہ وسلم۔ معنی گوٚو، ماہِ رمضان المبارکٕچ روزٕ دارن وول، یِم روزٕ واتن أکِس انسانس جنتس تام، یِم روزٕ واتن أکِس انسانس جنتس تام۔ وۄنۍ چھُ سوال، اگر نَے کانٛہہ انسان ماہِ رمضان المبارک لبنہٕ پتہٕ تہِ، ماہِ رمضان المبارک آو سانہِ زندگی اندر، کانٛہہ انسان چھُ، نہ چھُ بیمار دٲری، نہ چھُ سفرس اندر، نہ چھُ بدل کانٛہہ، أمِس اللہ تعالیٰ بچٲیِن تکلیف، امہِ باوجود تہِ اوس نہٕ یہِ روزدر روزان، تیٚلہِ کوٚر بیان محمد رسول اللہ۔ ابو امامہ الباہلی رضی اللہ تعالیٰ عنہ، یہِ چھُ اکھ صحابی اکھ، یہِ فرماوان، بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اکھ انسان گوٚژھ نہٕ ماہِ رمضان مبارکس اندر، یہِ چھُ برکت وول رٮ۪تھ، یہِ چھُ خٲرٕ وول رٮ۪تھ، یہِ چھُ عظمت وول رٮ۪تھ۔ اکھ انسان گوٚژھ نہٕ ونُن، بہٕ حض درہا ماہِ رمضان المبارکٕچ روزٕ۔ أمِس چھُ آسان پٔتمہِ ؤریہِ آسان کُنہِ تانس دود، یہِ چھُ تِمے نُسخہٕ آسان برونٛٹھ برونٛٹھ پکناوان، بہٕ حض درہا ماہِ رمضان المبارکٕچ روزٕ، مگر مےٚ اوس نا پٔتمہِ ؤریہِ یہِ تکلیف، مےٚ اوس نا پٔتمہِ ؤریہِ یہِ تکلیف۔ مگر بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، کانٛہہ تکلیف آسنہٕ باوجود، کانٛہہ مشکل آسنہٕ باوجود، بیمار دٲری آسنہٕ باوجود، ہنگتہٕ منگے اوس انسان، یہِ اوس ماہِ رمضان المبارکس اندر تہِ کٲشِر پٲٹھۍ دُہٕلۍ کھاو روزان، یہِ اوس نہٕ ماہِ رمضان المبارکس روزدار روزان۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، خواب آو مےٚ وٕچھناونہٕ، خوابس اندر آے مےٚ نِش زٕ شخص، اور یِمو کوٚرُس بہٕ بیدار۔ بیدار کرنہٕ پتہٕ، امہِ پتہٕ فرموم، یا رسول اللہ صلی اللہ علیہ وسلم، پٔکِو حض اسہِ سۭتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، ییٚلہِ بہٕ بیدار آوُس کرنہٕ، یِمن دۄن شخصن سۭتۍ ییٚلہِ بہٕ پکان چھُس، اکھ بال اکھ اوس، مےٚ دوٚپ یِمن، ہے، بہٕ نہ سا ہٮ۪کہٕ اتھ کھٔسِتھ۔ یِمو دوٚپ، أسۍ حض کرو یہِ آسان تُہنٛدِ خٲطرٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ آسان آو کرنہٕ یہِ بال، آسان آو کرنہٕ یہِ پہاڑ۔ امہِ پتہٕ آو کھالنہٕ أتھۍ پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور رسول اکرم صلی اللہ علیہ وسلم چھِ ییٚلہِ برونٛٹھ کُن پکان، یِمو لوٚب پننیو گوشے مبارکو سۭتۍ اکھ عجیب آواز ٲس گژھان، کرٛٮ۪کہٕ ٲس گژھان لوٗکن ہٕنٛز، چیٖک و پُکار ٲسۍ گژھان لوٗکن ہٕنٛدۍ۔ دریافت کوٚرُکھ، یہِ کمن ہٕنٛز کرٛٮ۪کہٕ؟ یِم زٕ شخص چھِ یورٕ بیان فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض چھِ تِم شخص کرٛٮ۪کہٕ دِوان، یہِ حض چھُ تِمن شخصن عذاب کوٚرمُت رۄبِ کائناتن، یا عذاب کرن پروردگار، یِم حض جہنمی لوٗکھ چھِ۔ رسول اکرم صلی اللہ علیہ وسلم فرمان، امہِ پتہٕ پٔکۍ أسۍ بیٚیہِ ہنا برونٛٹھ کُن۔ فرمان، مےٚ وُچھ اکھ جماعت اکھ، یِم ٲسۍ تِم لوٗکھ، یِمن ٲسۍ عذاب کران، یِمن اوس سُہ کلہٕ تھوٚمُت بۄن کُن، زنٛگہٕ آسٮ۪کھ کٔرمٕژ ہیوٚر کُن۔ امہِ پتہٕ ٲسۍ یِہٕنٛز پرٛاژٕ یِوان ژٹنہٕ اور یِہنٛدیو پرٛاژو کِنۍ اوس خوٗن وسان۔ دپان رسول اکرم صلی اللہ علیہ وسلم، مےٚ کوٚر تعجبُک اظہار پیش، یِم کٕم شخص یِمن کلہٕ چھُ بۄن کٔرِتھ، کلہٕ چھُ آمُت بۄن کُن کرنہٕ، زنٛگہٕ چھِ آمٕژ ہیوٚر کُن کرنہٕ، امہِ پتہٕ چھِ یِہٕنٛزٕ پرٛاژٕ آمٕژ ژٹنہٕ، یِموٕے پرٛاژو کِنۍ چھِ یِمن خوٗن وسان۔ دپان ییٚلہِ مےٚ دریافت کوٚر، وننہٕ آو، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض چھِ سۄ جماعت، یہِ حض چھِ سۄ لوٗکن ہٕنٛز جماعت، یِم ماہِ رمضان المبارکس اندر تہِ ٲسۍ دُہٕلۍ کھاو آسان۔ یِم حض ماہِ رمضان المبارکس اندر ٲسۍ نہٕ پنُن پان روزدر کران پیش، یِمن حض چھُ یہِ سزا دیُتمُت رۄبِ کائنات۔ یہِ حض چھُ یِمن عذاب کوٚرمُت رۄبِ کائناتن۔ اور بیٚیہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ ماہِ رمضان مبارکس اندر یِم اہم نقطہٕ چھِ آسان، 5 منٹ دِمو، امہِ پتہٕ کرو اختتام۔ یِم اہم نقطہٕ چھِ آسان، اکھ انسان آسہِ کران روزٕچ نیت تہِ، نیت چھُ دِلُک ارادٕ آسان، نیت چھُ آسان دِلُک ارادٕ۔ کیازِ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ ابو داؤد چھِ پران، ییٚلہِ اکھ انسان نیت آسہِ کران، بہٕ ہسا روزٕ پگاہ روزدار، یہِ لٔگِو تۄہہِ زندگی اندر بکار۔ أکِس انسانس گوٚو خیال، بہٕ ہسا روزٕ روزدار، مگر أمِس چھُ فجر برونٛٹھ برونٛٹھ یہِ نیت کرٕنۍ دِلس اندر، بہٕ ہسا روزٕ روزدار۔ امہِ پتہٕ مسلمانن چھُ کالے ارادٕ کوٚرمُت، فجر برونٛٹھ برونٛٹھٕے چھُ أمۍ ارادٕ کوٚرمُت، پگاہ روزٕ بہٕ روزدار۔ مگر اچانک أمِس گوٚو نِندرِ ہُنٛد غلبہٕ، أمِس آو آرام۔ انسان ہیوٚک نہٕ سحرن پنُن پان بیدار کٔرِتھ، انسان گوٚو نہٕ ہُشیار سحرن، وۄنۍ کیٛاہ کرِ؟ ییٚلہِ صُبحن بیدار گژھِ، أمۍ چھِ کالے تھٲومٕژ نیت کٔرِتھ، پگاہ ہسا روزٕ بہٕ روزدار۔ علماء کرام چھِ سمجھاوان، بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، انسان ییٚلہِ صُبحن گژھِ بیدار، أمۍ چھُنہٕ کٕہٕنۍ تہِ چیٖز وُنہِ تناول کوٚرمُت، أمۍ چھُنہٕ کٕہٕنۍ تہِ وُنہِ چیٖز کھیوٚمُت۔ ییٚلہِ صُبحن بیدار گوٚو، اَتھِ چھُ گاش آمُت۔ انسان گوٚژھ نہٕ پچھتاوُن، امہِ پتہٕ لاگہِ کانٛہہ چیٖز تناول کرُن۔ انسان کرِ امی ساتہٕ ارادٕ، بہٕ چھُس وٕنکیٚن روزدار۔ أمۍ سٕنٛز روزٕ چھِ مکمل، یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن یِم نفلی روزٕ چھِ آسان ماہِ رمضان المبارکس ورٲے، یِم باقٕے نفلی روزٕ چھِ آسان، اگر اکھ مسلمان فجر پٔرِتھ تہِ ارادٕ کرِ، فجر پوٚر مسلمانن، امہِ پتہٕ کرِ ارادٕ، فجر پٔرِتھ کرِ ارادٕ، أمۍ کوٚر نیت، بہٕ ہسا روزٕ از روزدار۔ امہِ پتہٕ ہیٚکہِ اکھ مسلمان پنُن پان روزدار پیش کٔرِتھ۔ مگر ماہِ رمضان مبارکس اندر انسانس چھُ فجر برونٛٹھ برونٛٹھ کرُن ارادٕ، انسانس چھُ فجر برونٛٹھ برونٛٹھ کرٕنۍ یہِ نیت، بہٕ ہسا روزٕ پگاہ روزدار۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، أمۍ سُنٛد روزٕ چھُ مکمل، اتھ اندر چھُنہٕ کٕہٕنۍ تہِ پرواے۔ مگر بیاکھ اکھ مسلہٕ، اکھ مسلمان ییٚلہِ سحرن سحر کھٮ۪تھ، امہِ پتہٕ چھُ مسلمان پننہِ زبٲنۍ پران، "وبصوم غد نویت من شہر رمضان"۔ انسان چھُ پننہِ زبٲنۍ نیت پران، کُنے صحیح حدیثس اندر چھُنہٕ یہِ بیان آمُت کرنہٕ، کُنے صحیح حدیثس اندر چھُنہٕ یہِ بیان آمُت کرنہٕ۔ انسان ییٚلہِ سحر آسہِ مۄکلاوان، امہِ پتہٕ آسہِ پننہِ زبٲنۍ نیت پران۔ نیت چھُ دِلُک ارادٕ آسان، دِلس اندر چھُ ارادٕ کران، مےٚ حض مۄکلوو سحری، مےٚ کوٚر برابر تناول۔ انسانس چھنہٕ زبٲنۍ ہٕنٛز وننہٕ ضروٗرت۔ اور یُس یہِ سحری ہُنٛد وقت چھُ آسان، بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، تُہۍ ٲسۍزیو سحری کران، سحری ٲسۍزیو کھٮ۪وان۔ کیازِ یِم یہوٗدۍ تہٕ نصارا چھِنہ آسان، یِم تہِ چھِ روزدار آسان، مگر یِم چھِنہٕ سحری کران۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، تُہۍ ٲسۍزیو سحری کران، کیازِ اتھ سحری اندر چھِ برکت کران نٲزِل پروردگار۔ سحر کھٮ۪نہٕ والٮ۪ن پٮ۪ٹھ چھُ برکت نٲزِل کران پروردگار۔ اور یِمن سحر کھٮ۪نہٕ والٮ۪ن خٲطرٕ چھُ آسان دعا فرشتن مقرر کرنہٕ۔ فرشتہٕ چھِ آسان دعا خٲطرٕ مقرر کرنہٕ آمٕتۍ۔ یِم فرشتہٕ چھِ آسان یِمن سحر کھٮ۪نہٕ والٮ۪ن خٲطرٕ کران دعا در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ سہل بن سعد فرمان رضی اللہ تعالیٰ عنہ، فرماوان، ییٚلہِ أسۍ سحر ٲسۍ کران، ییٚلہِ أسۍ کانٛہہ چیٖز تناول ٲسۍ کران، امہِ پتہٕ ٲسۍ أسۍ جلدی جلدی واتان مسجد شریفس اندر، امہِ پتہٕ ٲسۍ أسۍ نماز کران ادا۔ نماز اوس پرناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ زید بن ثابت رضی اللہ تعالیٰ عنہ فرماوان، یِمن گوٚو سوال، نہ حض کوٗتاہ ٹائم اوس آسان ییٚلہِ سحرُک وقت، ییٚلہِ اکھ انسان چھُ بانگ پران، گۄڈٕنیتھ سحرٕچ بانگ، امہِ پتہٕ چھُ مسلمان فجرٕچ اذان دِوان، کوٗتاہ وقت اوس آسان، کوٗتاہ فٲصلہٕ اوس آسان؟ یہِ فرماوان، انسان یوٚتتھ تام 50 آیت ہیٚکہِ ہا پٔرِتھ، 50 آیت ییٖتِس کالس انسان ہیٚکہِ ہا پٔرِتھ، تیوٗتاہ ٹائم اوس اَسہِ یِوان تھاونہٕ۔ علماء کرام چھِ سمجھاوان، یُتُے ٹائم کیازِ اوس یِوان تھاونہٕ؟ أڑۍ صحابہ چھِ کران بیان، فرماوان، گۄڈٕنیتھ ییٚلہِ بانگ اوس دِوان بلال رضی اللہ تعالیٰ عنہ، سحرٕچ بانگ، بیٚیہِ تھٲیزیو تُہۍ ییٚتھٮ۪ن تہِ بیٛاکھ کتھ یاد۔ ییٚلہِ أسۍ ابو داؤد شریف چھِ پران، رسول اکرم صلی اللہ علیہ وسلم فرماوان، فرماوان، ییٚلہِ گۄڈٕنیتھ سحرُک موقعہٕ اوس واتان، بلال رضی اللہ تعالیٰ عنہ اوس اذان دِوان۔ امیُک معنی گوٚو، گۄڈٕ گوٚژھ مُسلمان اذان دِنۍ، سحرٕچ اذان۔ امہِ پتہٕ کینٛہہ ٹایم گُزرنہٕ بعد گژھِ بیٛاکھ اذان دِنۍ، یعنی فجرٕچ اذان۔ دلیل، ابو داؤد، کتاب الصیام، حدیث نمبر چھُ 2358۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، ییٚلہِ سحر ٲسۍ مۄکلاوان، بلال رضی اللہ تعالیٰ عنہ اوس گۄڈٕ اذان دِوان۔ اذان دِنہٕ پتہٕ، بانگ پرنہٕ پتہٕ، ییٚلہِ مُسلمان ٲسۍ سحری کران، کینٛہہ ٹایم گُزرنہٕ بعد، پتہٕ اوس یِوان أکِس صحابیَس یورٕ ناد دِنہٕ۔ أکِس صحابیَس اوس یِوان یورٕ آلو کرنہٕ، یُس نابینا اوس، ییٚمِس نہٕ گاش اوس چشمن، أمِس اوس یورٕ یِوان آلو کرنہٕ، "وَل سا دِ سا وۄنۍ اذان دوٚیِم۔" امیُک مطلب گوٚو، مُسلمان گوٚژھ اذان دیُن، امہِ پتہٕ گوٚژھ سحری کرُن، پتہٕ گوٚژھ بیٛاکھ اذان دیُن۔ یِہوٚے چھُ طریٖقے مُبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ییٖتِس کالس اکھ انسان 50 آیت ہیٚکہِ ہا پٔرِتھ، یُتُے ٹایم اوس اَسہِ آسان سحری تہٕ فجر امہِ بانگہِ درمیان، یُتُے وقت اوس اَسہِ آسان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر وۄنۍ چھُ بیٛاکھ مسلہٕ، اگر اکھ انسان سحرن گوٚو بیدار، أمِس انسانس چھُ، یہِ چھُ حالت جنابتس اندر، یعنی أمِس چھُ غسل فرض گوٚمُت، یہِ کیٛاہ کرِ وۄنۍ؟ ییٚلہِ مُسلمان بیدار گژھِ سحرن، مُسلمان کرِ گۄڈٕنیتھ وضوٗ، وضوٗ کرنہٕ پتہٕ، امہِ پتہٕ کھیٚیہِ سحری، امہِ پتہٕ یُس تہِ أمِس چیٖز آسہِ، امہِ پتہٕ کوٚر أمۍ تناوُل، امہِ پتہٕ کرِ یہِ غسل، امہِ پتہٕ کرِ یہِ نماز ادا۔ یِہوٚے چھُ طریٖقے مُبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٲخری کلام، ییٚلہِ انسان آسہِ افطار کِس موقعس پٮ۪ٹھ، انسان گژھِ گۄڈٕنیتھ کھٔزرٕ سۭتۍ کرُن افطار۔ رسول اکرم صلی اللہ علیہ وسلمس متعلق چھُ آمُت، انس چھُ بیان فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، ییٚلہِ افطارُک وقت اوس آسان، فرماوان، أدرٮ۪و کھٔزرو سۭتۍ اوس تناوُل کران، افطار کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر نہٕ انسانس تازٕ کھٔزٕر آسن، تیٚلہِ آسہِ انسان ہۄکھِ کھٔزرٕ سۭتۍ افطار کران۔ اگر نہٕ تازٕ کھٔزٕر ایویلیبل گژھِ، تیٚلہِ اوس ہۄکھِ کھٔزرٕ سۭتی تناوُل کران، افطار کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر نہٕ کھٔزٕر تہِ آسہِ، تیٚلہِ گژھِ اکھ انسان تریشہِ سۭتۍ افطار کرُن۔ یِہوٚے چھُ طریٖقے مُبارک محمد رسول اللہ۔ اور بیٛاکھ اکھ کتھ، ییٚلہِ انسان افطار، ییٚلہِ مُسلمان آسہِ بانگ پران، امہِ ساتہٕ تہِ گژھِ مُسلمان بانگ پرُن۔ افطار کرنٕچ چھنہٕ ضروٗرت، وقتِ سحر کرنٕچ چھنہٕ ضروٗرت، پرنٕچ چھُ ضروٗرت مُسلمانو۔ تۄہہِ گژھِو نہٕ کُنہِ جایہِ یہِ نظرِ، صحابہ کیٛاہ ٲسۍ سحر وقتن ونان وقتِ سحر، پتہٕ ٲسۍ مُسلمان وۄتھان، پتہٕ ٲسۍ یِم سحر کران، امہِ پتہٕ ٲسۍ یِوان بانگ پرنہٕ، کُنہِ جایہِ چھُنہٕ صحیح حدیثن اندر۔ بلکہِ طریٖقے مُبارک چھُ یِہوٚے، بانگہِ پٮ۪ٹھٕے گژھِ مُسلمان، یۄس فجر بانگ آسہِ، أتھی گژھِ ترٛاوُن پنُن کھٮ۪ن چٮ۪ن، اور یۄس افطارٕچ بانگ آسہِ، امہِ ساتہٕ گژھِ افطار کرُن۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، امہِ ساتہٕ کھٔزرٕ سۭتۍ، اگر نہٕ کھٔزٕر آسہِ، آبہٕ سۭتۍ ٲسۍ افطار کران۔ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ مُسلمان آسہِ آلوٕے یوت بوزان افطارُک، ییٚلہِ آذانٕے یوت آسہِ گژھان، أڑۍ مُسلمان چھِ ونان، "یہِ حظ کوٚرُے ہیٚرمیو افطار، وۄنۍ چھُ سانہِ بانگہِ چھُنہٕ واریاہ ٹایم۔" رسول اکرم صلی اللہ علیہ وسلم فرمان، ییٚلہِ تہِ افطارُک ناد آسہِ گژھان، ییٚلہِ تہِ آذان آسہِ گژھان، اَمے ساتہٕ گژھِ تناوُل کرُن، اَمے ساتہٕ گژھِ افطار کرُن۔ یہِ چھِ اَسہِ تعلیٖم دِژمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لاسٹٕچ کتھ، ییٚلہِ مُسلمان افطار آسہِ کران، افطار کرنہٕ پتہٕ أڑۍ مُسلمان چھِ پران اکھ دعا، "اللہم لک صمت وعلی رزقک افطرت"، افطار چھِنا پران؟ مُسلمان چھِ یِہوٚے دعا پران، مگر یہِ چھِ ضعیف روایت۔ یہِ چھَنہٕ پوٚز روایت، کٲشِر پٲٹھۍ یہِ چھَنہٕ پوٚز روایت کینٛہہ۔ اکھ مُسلمان ییٚلہِ بانگ آسہِ پران، بانگ پرنہٕ پتہٕ ییٚلہِ تناوُل آسہِ کران، امہِ پتہٕ گژھِ مُسلمان پرُن، "ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله"۔ یِہوٚے دعا چھُ رسول اکرم صلی اللہ علیہ وسلم نِش ثابت۔ ییٚلہِ تِم کانٛہہ چیٖز ٲسۍ تناوُل کران، امہِ پتہٕ ٲسۍ رسول اکرم صلی اللہ علیہ وسلم یِہوٚے دعا کران در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ ماہِ رمضان المبارک چھُ برکت وول رٮ۪تھ، عظیٖم وول رٮ۪تھ۔ اور مسلمانن چھِ اکھ ادبن گُزٲرِش یِوان کرنہٕ، أزکہِ بعد وُنہِ چھُ ماہِ رمضان المبارک شروع گژھنَے، مسلمانو چھِ لٲگمٕتۍ موبایلن پٮ۪ٹھ، پننٮ۪ن موبایلن پٮ۪ٹھ تراویح چھِ 20 رکٲژ، ٲٹھ پرن وٲلۍ چھِ غلط، ٲٹھے رکٲژ چھِ، 20 پرن وٲلۍ چھِ غلط۔ ماہِ رمضان المبارک چھُ عظمت وول رٮ۪تھ، برکت وول رٮ۪تھ۔ 20 مسلمان یِم 20 چھِ پران، یِم پرن 20۔ یِم مسلمان ٲٹھ رکٲژ نماز چھِ پران تراویح، یِم پرن ٲٹھ رکٲژ۔ یہِ چھِ نفلی عبادت۔ امام شافعی اوس فرماوان رحمۃ اللہ علیہ، اگر قیام آسہِ، اگر رکعت اکھ انسان کمٕے پرِ، مگر قیام گوٚژھ آسُن زیوٗٹھ۔ یِہوٚے چھُ طریٖقے مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ وآخر دعوانا ان الحمد للہ رب العالمین۔